اور ییٚمہِ ساتہٕ أکِس مُسلمانس فِکرے ترِ کہِ کیٛاہ مےٚ چھا، میون رۄب چھا سُہ رۄب، ییٚمِس رۄب سٕنٛدِس دربارس منٛز مےٚ سُفٲرشہِ ہٕنٛز ضروٗرت پیٚیہِ۔ ییٚلہِ ژےٚ رۄب چھُے فرماوان، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ"، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ ژےٚ میٲنۍ بندٕ مےٚ مُتعلق پرٛژھنے، ژےٚ پرٛژھنے پننِس پروردگارس مُتعلق، یِمن وَن حض، "فَإِنِّي قَرِيبٌ"، بہٕ چھُسو تۄہہِ نزدیٖک، "أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ"، ییٚمہِ ساتہٕ تہِ کانٛہہ منٛگن وول مےٚ منٛگہِ، بہٕ چھُس تٔمِس اجابت کرن وول۔ یُس رۄب ژےٚ اَمی اندازٕ یِمو واشگاف الفاظو ونان چھُے، ییٚمہِ ساتہٕ ژےٚ توفیٖق گژھی، ژٕ منٛگ پننِس رۄبس، بہٕ کرے چٲنِس منٛگنس اجابت۔ کوٗتاہ نادان چھُ یہِ بندٕ، یہِ چھُ دپان تمہِ ساتہٕ تہِ، نہ رۄبا، ژےٚ ہٮ۪کے نہٕ بہٕ ڈایریکٹ وٲتِتھ کینٛہہ، مےٚ چھُے ضروٗری فلٲنِس نِش گژھُن، فلٲنِس نِش گژھُن۔ اتھ عقلہِ کیٛاہ ونو أسۍ؟ اتھ عقلہِ ونو أسۍ صرف، "إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ"۔